السلام عليكم ورحمة الله وبركاته حامدا ومصليا وبعد قال تعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن أضل ممن يدعو من دون الله من لا يستجيب له إلى يوم القيامة وهم عن دعائهم غافلون وقال النبي صلى الله عليه وسلم إن لله 99 اسما 100 إلا واحدة من أحصاها دخل الجنة ابتداء سندر الله تبارك وتعالى سن تعريف تحميد يم الله رب العالمين إنسان تخليق كور اور ام بات امس انسان اس کے ذمہ داری عائد کر دونی ہاس اندر ام ذمہ داری اکس انسان اس ادا شکرنے چونکہ واقعی شوش تمن رحمت کن ایامن اندر مغفرت کن ایامن اندر بان زندگی گزاران ام بابرکت عظیم قرار دیت محمد رسول اللہ صلی اللہ علیہ وسلم میون مراد چھو ماہ رمضان یہ ماہ رمضان امچ عظمت فضیلت اچھو علماء کرام واریا اقلاب دیت میتن واریا لقب واریا ناو دیت میتن جیسے اخناو شو ات شہر رمضان ایتے کن چھو شہر القرآن دی ونانات شہر التوبہ شو ونانات شہر المواسات شو ونانات شہر انفاق فی سبیل اللہ ایتے کن چھو ات اخناو شہر الدعا یعنی ایشو دعا کر نکریت یت اندر چھو واریا فضیلت یستی انسان نیک عمل کران چھو عمل صالح کران چھو یتھ رتس اندر چھو اللہ تعالیٰ بن نسبت باقی اور رتو قد زیادہ اجر دیوان لہذا یتھ رتس مز کرو اس زیادہ زیادہ تم اعمال کرنے چھ کوشش ایمان ان حکم اس دیتمت اللہ تعالیٰ ان دیتمت چھو اور محمد رسول اللہ صلی اللہ علیہ وسلم چونکہ میں ون ابتدا سی منز کی یتھ چھو اخنا شہر الدعا دعا کرنے کریت دعا چھو واریا فضیلت اگر اس امک امکس معنی اس مز گسو علماء چھ امک یعنی واریا معنی بیان کرمتا لفظی معنی ونویس تو عمومی طور پر اس کے امک یعنی اخ بہترین زن اخ تعریف چاہتا بیان کرمتا سگو کہ اخ انسان ایسے ان کی سوری سان آج زی سان اللہ رب العالمین اس کا چیز مانگان ابن تیمیہ رحمہ اللہ شو ات دعا اس متعلق فرمان فرمان کہ ایک انسان اس شو آسان دعا کرنا اس مز مقصد گوڈنک مقصد چھو آسان امس کہ یہ انسان آئس اللہ رب العالمین اس نفع مگان دیم مقصد چھو امس انسان اس آسان کی یا اس اللہ تعالیٰ اس مگان کی منی شو زرد چھو یا شر چھو واتن وول اللہ تعالیٰ تیتے منش محفوظ امس یہ چھو آسان ہے کہ یعنی انسان اس دعا کرنا اس مقصد دعا یو زن چھو یہ چھو ذکر یو قسم اس قسم ذکر اس چھو واریا قسم علماء فرمان گوڈنک قسم چھو دات ذکر اسماء اللہ تعالی رب سن ناون ہن ذکر کرن إذا كنت ذكر الأمر والنحي والحلال والحرام وأحكامه حلال وحرام ذكر كارون أمك أحكام يمزن شو إذا كنا ذكر الأعلى والنعمة بحار أنهون دمن كل أنهون سمندر أنهون ذكر كارون إن شاء الله تلاس النعمة إذا كنت دعاء يزن شو يتشو ذكر كو قسم وزأح قسم دعاء يزن شو بزايت خود شو دعاء زقسم الله ما فرمان قوانين قسم شو دعاء العبادة اور دیم قسم چھو دعاء المسألة دعاء العبادة گو کہ طلب الثواب طلب الاعمال طلب الثواب بالاعمال الصالحة کہ انسان ایسے ثواب طلب کران اجر طلب کران اعمال صالحات ذریعہ مثلا نماز چھ انسان پران زکات چھ انسان دیوان یہ چھ زی سیتن اتمز بظاہر دعا مگان یعنی رکو سجد قیام زی سر چھنی منگان کہیں تھے اگر اس ایکشن ہو چھو بزادی ایکشن بے اگر پارن چھ الگ تم سے کلمات کیا چھ پارن ایکشن بزادی وہ چھو اس یا اس نے مثال بے اگر زکاة دیوان چھ اس زکاة دین یہ چھنی انسان یعنی دعا پاران زی سر دن لیکن امیشو معلوم زکاة دیس میں اد بدل دی میں اللہ تعالی اجر گوی چھو دعا والعبادہ اذا کن باقی ام اعمال چھ اس کران اعمال صالحات و ذریعی انسان چھو طلب احسان کرون کی مگر اس اجر ملون یہ چھو صرف خاص اللہ تعالی سن قدر دعا والعبادة چھو صرف خاص کمس قدر اللہ تعالیٰ اس قدر دیم یو زن اتمز قسم چھو سو چھو دعا والمسألة دعا والمسألة چھو انہی طلب الثواب باللسان یعنی اخ انسان اچھو اللہ تعالیٰ اس اجر مگان ثواب مگان
زب وين سدن جالس يسمع دعاء شو ما قال اللهم اهدني في من هديت وعافني في من عافيت يا باقي وغير دعاء جالس ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم أجرنا من النار اللهم أدخلنا الجنة يمصري دعاء إنسان زي سيد ما قال قو أتفنا يس دعاء والمسألة يتمشي يعاد أشتاون كي أجر يس دنيا اسمس كنش كنشيز ما قال شو زي سيدن يعني شنو أقول يعني بعض الإنسان شو تهني شو أن كه تهكيا شو تهي وانا شو الله تعالى سواره يهكون كنعش من جت كن تلقيا شو تهي ما جو معا بات يا فلا ينس كه شيء يز معان شو شنو هذا الشركة اسمه جوانا أشي ترى شرط ولا ما فرماون يمستي الدنيا اسمه كه شيء يز معيو تيمس أندر قسنت ترى شرط آسون قرنك شرط شو ولا ما فرماون كي يمستي كه شيء يز معيو سوقس زيندا آسون سوقس نمرد آسون سوقس الدنيا أندر درامو تآسون كي هندي كو زيندا أجر آس إمسا كو اسمه شيء يز معيت قرنك شرط شيء دیم شرط چھ سو گژھ حاضر آسن یم سے دنیا اس مز کانچ چیز منگو سو گژھ آسن حاضر سو گژھ نہ دور آسن غائب آسن کہیں تریم چھ شرط چھ ات مز سو گو سو گژھ قادر آسن یعنی سو چیز گژھ مز طاقت دنو کا آسن مثلا بہ من کس پین امش پین آسن یہ تولی چھ حاضر تی چھ یعنی زندہ تی اور امش پین دنو طاقت تی دی پین ات مز چھ کہنی ارچ ون چھ انسان وتان چھ دنیا کشیر مز کرک دیوان بغداد اس مز یا شیخ عبد القادر جیلانی شیان للہ نشو شیخ عبد القادر جنان رحمه الله حاضر آسان نشو سو زندہ آسان اور نشت مستاق دنو کسان سو چیز لہذا اگر اس دنیا اس مسکن اس کا چیز مگان چو آت مشتاونی تر چیز یاد سو گیس زندہ آسان سو گیس حاضر تے آسان اور سو گیس قادر تے آسان تہ چیز اس پیٹن تو علماء اگر انسان نبر نیری یہ چیز تھانی ذہن اس مسکن ہن کہ حاضر گسنا سنی تل تل کر ربن بیان واضح طور پر انسان اس متعلق فرمون ومن اضل ممن يدعو من دون الله رب فرمان امس انسان اس کھت بوڑ گمراہ کس چھو یسرا بس ورائی کنش ناد دیوان چھو من لا يستجيب له الى يوم القيامه رب فرمان يم هكن امس استجابت ان قيامت دستان دي کرے تیم هكن تے جواب قيامت دستان دي تیم سو مانگان چھو رب سوری وهم عن دعائهم غافلون رب فرمان يم چاين دعاء نج غافل الله تعالى انت ميدن لهذا يمن تيس ما گان چھو ان قبر آسي يا كن آسي كول آسي كن تي جيد آسي رب سوری چھ دعاء کس مانگان سو دعاء گس نو قبول اور تیم بوزن تیم سو دعاء تیم کہیں تے اکھ مثال کر بیان ات متعلق یس اللہ تعالی فرمان چھو خصوصی طور پر محمد رسول اللہ صلی اللہ علیہ وسلم فرمان چھ یا رسول اللہ صلی اللہ علیہ وسلم و ان یمسسک اللہ بضر فلا کاشف له الا هو محمد رسول اللہ صلی اللہ علیہ وسلم رحمت للعالمین یمن متعلق فرمان ایمان و ان یمسسک اللہ بضر فلا کاشف له الا هو یا رسول اللہ صلی اللہ علیہ وسلم اگر تہ کہ تکلیف وای دنیا اسمنز سو تکلیف ہکن تہ کہن تہ دور کرت صرف اللہ تعالی گو یلن رسول اللہ صلی اللہ علیہ وسلم دنیا اسمز کا تکلیف ایک دور کرتن تو کت پر چھو گسان قبرن نشان کولن نشان کنن نشان تھی کر میں تکلیف دور گو لہذا انسان شو ایم چیز پر ہز کرن ابن القیم رحمہ اللہ شو فرماون غالبا چھو مدارج السالکین سنرتے ایت کہ ابن تیمیہ رحمہ اللہ شو فرماون کہ بعض اوقات چھ انسان نش کہ لوک یوان ہے بگوس فلاں جائے مے اس نہ آزتان یعنی یہ چیز ملان اولاد ملان یا مے اس نہ آزتان شفا ملان بوسس نماز پران واریا دعا مانگان مگر مے ملان تے تم بہ گوس فلاں جائے فلاں ڈیڈ تل فلاں کلیس تل فلاں قبر تل مے ملا یہ چیز ابن تیمیہ رحمہ اللہ فرمان امس انسان جواب فرمان یہ انسان گو ناکام یہ انسان گو ناکام امس اس ربن امتحان تھمو دنیا اسمس امس اس چیز اوور گسن پتہ حاصل گو یہ چیز ملے امس برابر پنس وقت اسمس یم سات امس چیز ملے امے سات ملے یہ چیز امس گھرس مز اگر یہ گھرے آسے لیکن یہ بنیاو جلد باز ام تو رب سن دربار اتی یہ بنیاو غیر اللہ اس مگن خاطر یہ گو غیر اللہ سن جائن لہذا یہ انسان کو ناکام دنیا اس مز اخ مثال کر بیان قران مجیدن فرمو مثال یا ایها الناس ضرب مثل فاستمعوا له لوکو مثال چیوان بیان کرنے یہ مثال بوجو گور سن شراب فرماون ان الذين تدعون من دون الله يمنتي دنيا اسمز رب سوري مغان شو لا يخلق الذباب ولا يجتمعوا له يم حكن اك مچت پد کرت اگر يم سري جمع گسن چ رب سن واضح پیغام گو یس انسان نہ یس قبر نہ یس کن نہ یس کول نہ یس پیر نہ چ رب فرماوان اك مچ ہے پد کرت سو کت پڑے اولاد دت اور یتو یوت نے کیا رب فرماون و ان یسلبهم الذباب شیئا اگر مچ کا چیز یمن نی
رب فرمان لا يستنقذو ام هكن مچ سو چیز واپس ات کیا یس انسان نہ یس قبر نہ یس کن نہ کل نہ مچ ہیک پن چیز واپس ات کیا ایم سو اللہ تعالی سورے حاجت مانان چھو حاجت روا مانان چھو سو کت پڑھ ہیک چون حاجت روا مشکل گشا ستن یس نو پن پانس واتان اس یس نو پنس پانس ہیک ایم مچ ہیک پن چیز واپس ات یہ لا یستنقذو ہو چھو لفظ اچھ علماء فرمان انے بہترین تفسیر مفسرین کرا فرمان کیا کہ اگر عمومی طور پر وچھنہ یوان کہ اگر کس کانہ چیز منگو زو نفر آسان اخ چیز انسان منگان بیس کانہ چیز سو تلان دیوان یعنی مگر سمپل بیاکھ چھو کس چیز کانہ منگان مگر سو واپس دیوان کہین تہ ام بچ دنوے تھف تراوان تتھ چیزس مثلا بہ دم مثال فونچ دنوے تم تھف تراوان تتھ ٹھیک اور لبنہ یوان اس تتھ چیز پتہ لاسٹس نوان چھ سو آسان زور وار یعنی طاقتور آسان رب فرمان یم اتھے کن اگر امس یہ چیز ہے واپس ہے لا یستنقذوہ منہ اچھا مچھ گسان زور وار گو امس تیوتا طاقت تہ کہین یہ ہیک مچھ پن چیز واپس ہیت یہ کت پٹ اولاد دت ہے یہ کت پٹ مشکل کشا شفا دن وول اس ہے لہذا رب سن دربار رب فرمان ادعونی استجب لکم میں مانگ بکرے عطا چ لیکن یل انسان ربس درمیان ربس نشی ربس من دربار مزی مسجد اندر یی ام پتہ سے دعا منگان اللہ رب العالمین اس رب فرمان ضعف الطالب والمطلوب منگن وول تو کمزور اور یمس منگان سو چھ کمزور دنوی چھ کمزور یعنی منگن وول اگر بظاہر طاقتور تہ اچھا ٹاکٹ اچھا علماء فرمان ضعف العاقل ام سن عقل چھ کمزور آسان ام چھن معلوم مش قران مجید بار بار فرمان کہ یم دربار تر یل سی اللہ تعالی سن دربار سن در سے ملی سورے کی چیز اتھے کن جو دعا اس انے علماء کرام واریا فضیلت بیان کرن عمومی وچھو اس کی اچھا واریا فضیلت اور حدیث مبارک اندر دشات واریا فضیلت بیان کرمز محمد رسول اللہ صلی اللہ علیہ وسلم اک حدیث مبارک کرو یتنس بیان شک کافی ام کس فضیلت اس مز بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم انه من لم يسأل الله يغضب عليه یس اللہ تعالیٰ سوال کرن تراوان چھو منگن تراوان چھو اللہ تعالیٰ چھ تمس انسان پڑن غضب گسان چھو ام کس تفسیر اس مزیا ام کس شرح اس مانا وس ام کس تفسیر اس مانا وس اخ شاعر فرماوان لا تسالن بني ادم حاجه واسال الذي ابوابه لا تحجب الله يغضب ان تركت سؤاله وبني ادم حين يسال يغضب فرمان یہ شاعر لا تسالن بني ادم حاجه ان تصن حاجت اسك بني ادم یعنی ادم سن اولاد منان نہ واسال الذي ابوابه لا تحجب سوال کر تم سے حاجت منگ تم سے یم سن درواز نہ بند سے گسان وہ اللہ رب العالمین اللہ یغضب ان ترکت سؤاله اللہ تعالیٰ چھو غضب گسان تم سے انسانس پٹھ یس انسان اللہ تعالیٰ سے منگن تراوان چھو وہ بنی آدم حین یسأل یغضب یہ شاعر فرماوان کہ اگر اس کس انسانس کانہ چیز منگان چھو بار بار امس انسانس شرارت کھسان بعض اوقات لیکن ربس شرارت تم ساتھ انہیں غضب تم ساتھ گسان یم ساتھ اخ انسان ربس منگن تراوان چھو یہ رب سن رحمت یہ رب سن مغفرت یہ رب سن کریمی کہ انسان امس یعنی انسان چھ بار بار موقع دیوان لیکن انسان چھ غافل روزان انسان چھن اللہ تعالیٰ سندس دربارس مز یوان بار بار کہین کیا کنڈیشن اس یاد تھا دعا اس متعلق یم ضروری تھا اس یاد تکیاز یہ بعض اوقات انسان دعا کران پتہ دپان شاید چھ نعوذ باللہ اللہ تعالیٰ میون دعا قبول کران کہین کیا شرائط چھ علماء فرمان یم شرائط انسان ذہنس مز تھاون گوڈنک شرط چھ اس تھاون یاد سو گو دعا خاطر اخلاص اخلاص کس بنیاد پر انسان دعا کرن اللہ تعالیٰ سند خاطر گھس انسان دعا کرن یہ گھس یعنی کرک دین یہ گھس نکس ہاؤن خاطر دعا کرن بس ذریعہ دعا کرک دن بس ات تلان تھوت تاز باغس دن نہ یہ دعا کرن وول نہ اخلاص کس بنیادس پہ دم چیز سہ گو المطابعہ دم شرط اخلاص اگر آس اور اتباع تسن اطاعت تسن محمد رسول اللہ صلی اللہ علیہ وسلم فضیل ابن عیاض رحمہ اللہ یم ساتن سورہ ملک کی تلاوت کران الذی خلق الموت والحیاۃ لیبلوکم ایکم احسن عملا ام بدس فرما ام کے شہر اسمز اخلصہ و اصوبہ شاگرد نے سوال کران اے فضیل ابن عیاض رحمہ اللہ اس وین تو یہ اخلصہ و اصوبہ گو کیا فضیل ابن عیاض رحمہ اللہ فرماوان ان العمل اذا کان خالصا ولم یکن ثوابا لم یقبل یم سات انسان کا عمل کران آسے ات مز امس خلوص اس اللہ تعالیٰ سن خطر یہ عمل کران ولم یکن ثوابا لیکن ات عمل مز آس نہ طریق محمد رسول اللہ صلی اللہ علیہ وسلم سن کہین لم یقبل یہ عمل گس نہ قبول امس کہین اتھے کن و اذا کان ثوابا ولم یکن خالصا لم یقبل
وۄنۍ اگر کُنہِ ساتَن یہِ دُعا کَرِ یہِ کانٛہہ عبادت کَرِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ لیکِن اَتھ منٛز آسہِ نہٕ اِخلاص أمِس کِہیٖنۍ، یہِ آسہِ دِکھاوا خٲطرٕ أمِس، لَم یُقبَل، یہِ تہِ گژھِ نہٕ قبوٗل کِہیٖنۍ. گوٚو أسۍ تھاوو دُعاہَس منٛز ضٔروٗری یاد اِخلاص تہِ تہٕ اِطاعت تہِ محمد رسول اللہ صلی اللہ علیہ وسلم. ترٛیٚیِم شرط چھُ علامہ فرماوان الثقت باللہ والیقین بالاجابہ، کہِ دُعا کَرنَس منٛز گژھِ اِنسانَس یقیٖن آسُن کہِ یہِ دُعا کَرِ اللہ تعالیٰ قبوٗل. یِتھَے کٔنۍ چھُ ژوٗرِم شرط علامہ فرمان، سُہ گوٚو حضوٗر القلب، کہِ دِل گژھِ حاضِر آسُن دُعا کَرنہِ. ییٚتہِ چھُ بعض اوقاتَن آسان اِنسان دُعا کَران، دِل چھُ خبر کَپٲرۍ آسان بِزنِس منٛز، کاربارَس منٛز، گَرَس اَنٛدَر، لِہذا دُعا کَرنَس خٲطرٕ شرط یی أمِس گژھِ دِل تہِ آسُن حاضِر. رسول اللہ صلی اللہ علیہ وسلم فرمو وَعْلَمُوا أَنَّ اللَّهَ لَا يَسْتَجِيبُ دُعَاءَ مِنْ قَلْبٍ غَافِلٍ، کہِ زٲنِو کہِ اللہ تعالیٰ چھُنہٕ تٔمِس اِنسان سُنٛد دُعا قبوٗل کَران کیٚنٛہہ ییٚمۍ سُنٛد دِل غافِل چھُ آسان، یعنی اِستِجابت چھُنہٕ اللہ تعالیٰ أمِس کَران کِہیٖنۍ تیٚلہِ. یِتھَے کٔنۍ چھُ بیٛاکھ شرط العزم والجزم، کہِ دُعا گژھِ عزمہٕ سان کَرُن. یِتھ پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو اِذا دعا احدکم فلیعزم فی الدعاء، ییٚلہِ تۄہہِ أمِس کانٛہہ دعا آسہِ کَران سُہ گژھِ عزمہٕ سان دُعا کَرُن. جیسے ولا یقول اللہم ان شئت فاعطنی، سُہ گژھِ نہٕ وَنُن کیٚنٛہہ رۄبا اگر ژٕ یژھکھ ژٕ کَرکھ مےٚ یہِ عطا، نہ، سُہ گژھِ ڈایریکٹ وَنُن کہِ رۄبا یہِ چیٖز کَر مےٚ عطا، اگر لفظ استعمال کَرُن چھُنہٕ اَتھ منٛز کِہیٖنۍ تہِ. تہٕ ٲخرَس پٮ۪ٹھ کَرو کیٚنٛہہ تِم چیٖز بیان اَسہِ یِم چیٖز اَسہِ دُعاہَس رُکاوان چھُ، موان یا دُعا وَنان چھِ تِمَن أسۍ، یِم دُعاہَس رُکاوان چھُ. تَتھ منٛز چھُ گۄڈنیُکُے چیٖز تھاوُن اَسہِ یاد التواصُع فی الحرام، کہِ اگر اِنسان حرام کٲم آسہِ کَران، حرامُک لِباس آسہِ أمِس، حرامُک کھٮ۪ن چٮ۪ن آسہِ أمِس، حرامٕچ پَرؤرِش آسہِ أمِس، أمِس اِنسان سُنٛد دُعا گژھِ نہٕ قبوٗل اگر یہِ خبر کَتٮ۪تھ دُعا تہِ کَرِ. تۄہہِ آسہِ سُہ حدیٖث مُبارک، معروٗف حدیٖث مُبارک چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اَکھ شخص چھُ سفر کَران اَش آسا اغبر، ہاں أمِس چھُ واریاہ آسان گَردو غُبار کھوٚتمُت، اَمہِ پَتہٕ چھُ یہِ یَمُدُ یَدَہِ اِلَی السَماء، پَتہٕ چھُ یہِ پَنٕنۍ اَتھ آسمانَس کُن تُلان یا رۄبی یا رۄبی، پَتہٕ چھُ یہِ رۄبَس دُعا منٛگان. مگر فرمو رسول اللہ صلی اللہ علیہ وسلم وَمَطْعَمُهُ حَرَامٌ وَمَشْرَبُهُ حَرَامٌ وَمَلْبَسُهُ حَرَامٌ وَغُذِيَ بِالْحَرَامِ فَأَنَّى يُسْتَجَابُ لِذَٰلِكَ، أمۍ سُنٛد لِباس چھُ حرامُک آسان، کھٮ۪ن چٮ۪ن حرامَس پٮ۪ٹھ آسان، أمۍ سٕنٛز پَرؤرِش حرامٕچ آسان، فَأَنَّى يُسْتَجَابُ لِذَٰلِكَ، أمِس اِنسانَس کِتھ پٲٹھۍ کَرِ اللہ تعالیٰ معاف. لِہذا ییٚمہِ ساتہٕ تہِ اگر اَسہِ اَنٛدَر کانٛہہ حرام کانٛہہ کَمٲیی چھِ آسان، سۄ کَڑو پَنٕنہِ پانٕچ دوٗر، حرام لِباس آسہِ سُہ کَرو أسۍ نٮ۪بَر، اَمہِ پَتہٕ مَگو أسۍ اللہ تعالیٰ ہَس دُعا. یہِ چھُ موانہِ دُعا منٛز اگر یِمو منٛز کانٛہہ اِنسان اَتھ منٛز مُلوث آسہِ. یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ چیٖز تھاوُن یاد الاستعجال وترک دُعا. موانہِ اَتھ دُعا منٛز، دُعا رُکاوَن منٛز چھُ اَکھ چیٖز یہِ تہِ کہِ اِنسان کَرِ جلد بٲزی دُعاہَس منٛز. یِتھ پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم فرموُکھ یُستجاب الحدُکُم مالم یا اجل، کہِ اِنسان سُنٛد دُعا چھُ قبوٗل یِوان تیٖتِس کالَس کَرنہٕ ییٖتِس کالَس منٛز جلد باز بَنہِ سُہ. جلد باز کَمہِ اعتبار بَنان چھُ؟ سُہ چھُ وَنان یقول دعوتُ دعوتُ فلم یُستجب لی، بہٕ اوسُس دُعا منٛگان منٛگان مگر شاید چھُنہٕ اللہ تعالیٰ نہ عدُ بِلّہ میون دُعا قبوٗلٕے کَران. یہِ الفاظ گژھِ نہٕ وَنُن کہِ اللہ تعالیٰ چھُ دُعا قبوٗل کَران، تَتھ چھِ حکمت آسان اللہ تعالیٰ سٕنٛز کہِ کِتھ پٲٹھۍ کَرِ سُہ اللہ تعالیٰ قبوٗل، سُہ کَرو اِنشاء اللہ پٮ۪ٹھ بیان. بیٛاکھ چیٖز سُہ گوٚو ارتقاب المعاصی والمحرمات، کہِ اگر اِنسان گۄناہ آسہِ زیادٕ زیادٕ کَران، اَمہِ پَتہٕ حرامٕچ کامہِ آسہِ کَران، أمۍ سُنٛد دُعا تہِ گژھِ نہٕ قبوٗل کِہیٖنۍ تہِ. لِہذا یِم چیٖز چھِ اَسہِ سٲری چیٖز ترٛاوٕنۍ اَسہِ. یِتھَے کٔنۍ گوٚو ترکُل واجِبات الَّذی اوجبہ اللہ، موانہِ اَتھ دُعا منٛز چھِ اَکھ چیٖز کہِ اِنسان آسہِ واجِبات ترٛاوان، نٮ۪ماز ترٛایہِ یہِ کَرِ دُعا، أمۍ سُنٛد دُعا کَتہِ گژھِ قبوٗل؟ زکات آسہِ أمِس، یعنی أمِس یہِ آسہِ دِنُک مُستحق، یہِ آسہِ نہٕ دِوٲنی، أمۍ سُنٛد دُعا کَتہِ گژھِ قبوٗل؟ رمضان چھُ روزٕ أمِس طاقت تھاونُک لیکِن یہِ آسہِ نہٕ تھاوٲنی، أمۍ سُنٛد دُعا کَتہِ گژھِ قبوٗل؟ لِہذا گۄڈٕ چھِ واجِبات اَسہِ پوٗرٕ کَرٕنۍ، اَمہِ پَتہٕ چھُ اللہ تعالیٰ سُہ دُعا منٛگُن اَسہِ. اَدٕ دُعا بِل اِثم، اگر اِنسان گۄناہ خٲطرٕ دُعا منٛگہِ، أمۍ سٕنٛدۍ دُعا چھُنہٕ قبوٗل گژھان تیٚلہِ کٕہٕنۍ تہِ، لِہذا گۄناہ خٲطرٕ گژھِ نہٕ دُعا منٛگُن کِہیٖنۍ. ٲخری یُس زَن لفظ کَرٕ بہٕ یَتھ منٛز بیان، سُہ گوٚو الحکمت ربانی، رۄب سٕنٛز حکمت چھِ دُعاہَس رُکاوان. دُعا چھُ گژھان ترٛیٚیہِ طٔریٖقہٕ قبوٗل، یعنی ترٛےٚ سِٹیج چھِ تَتھ آسان. رسول اللہ صلی اللہ علیہ وسلم فرمو گۄڈنیُک سِٹیج چھِ تَتھ اِنسان چھُ اللہ تعالیٰ ہَس دُعا منٛگان، اللہ تعالیٰ چھِ أمِس قبوٗل یہِ دُعا أتی کَران دُنیاہَس منٛز، گوٚو أمِس مِلیو اَمیُک پھل أتی بَدلہٕ. اگر اِنسانَن دُعا مۄنٛگ، أمِس مِلیو نہٕ اَتھ اَتہِ یعنی بَدلہٕ اَتھ کِہیٖنۍ، أمِس مِلیو نہٕ سُہ چیٖز کِہیٖنۍ یُس اللہ تعالیٰ ہَس أمِس مۄنٛگ، تَمہِ پَتہٕ چھِ أسۍ دوٚیِم سِٹیج آسان، سُہ گوٚو کہِ اگر أمِس کانٛہہ زَرٮ۪ر واتہِ ہے، کانٛہہ شَر آسہِ ہے، اللہ تعالیٰ چھِ أمِس شَر نِش، تٔمِس شَر نِش، تِم تکلیٖف نِش دوٗر تھاوان، محفوٗظ تھاوان تیٚلہِ، تیٚلہِ چھُنہٕ سُہ أمِس شَر واتان تیٚلہِ کِہیٖنۍ تہِ. یہِ چھُ دُعا کَرنَس فٲیدٕ. اگر وۄنۍ أمِس سُہ دُعا قبوٗل تہِ گوٚو نہٕ کِہیٖنۍ، شَر تہِ آو وۄنۍ، سُہ تٔمِس تہِ روٗد نہٕ محفوٗظ کِہیٖنۍ، ترٛیٚیِم چیٖز چھُ اَسہِ تھاوُن یاد، فرمو رسول اللہ صلی اللہ علیہ وسلمو تیٚلہِ چھُ أمِس اللہ تعالیٰ یہِ دُعا تھاوان ذٔخیٖرِ آخرت، اور تَتھ مُتعلق چھُ اَسہِ یاد تھاوُن کہِ ییٚمہِ ساتَن بَنٛدٕ پَنٕنٮ۪ن یِمَن دُعاہَن اَجر وٕچھِ، یہِ کَرِ آرزوٗ کاش کہِ میون کٕہٕنۍ دُعا آسہِ ہے نہٕ دُنیاہَس منٛز قبوٗلٕے گوٚمُت،
لہذا یم چیز تھا وہ اس نظر اندال اس میں گو اللہ تعالیٰ بار بار دعا رب فرما ادعونی استجب لکن میں منگیو بکرو عطا اور یم ساری چیز تھا وہ اس مد نظر اللہ تعالیٰ میں دعا اللہ تعالیٰ دین صحیح سمجھنے توفیق صحیح اس پر عمل کرنے توفیق السلام علیکم ورحمۃ اللہ وبرکاتہ